السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ یُس اَسہِ أزیُک رِیَکشَن ویٖڈیو چھُ، یہِ چھُ أکِس خاتوٗن پٮ۪ٹھ یۄس رٲژ ہٕنٛزِ 9:30 آسان پَنُن بَچہٕ ہٮ۪تھ وانہٕ پٮ۪نٛجہِ پٮ۪ٹھ بِہِتھ۔ اور پَتہٕ یُتھُے أمِس گامٕکۍ لُکھ وٕچھان، ہے، ژٕ کیٛاہ سا ییٚتٮ۪ن کَران؟ ژٕ کیٛازِ یہِ بَچہٕ ہٮ۪تھ ییٚتٮ۪ن؟ ژےٚ بَنی نا گَرٕ گژھُن؟ ژٕ کَتہِ چھَکھ؟ دَپان، مےٚ لوے پَنٕنۍ خانٛدارَن۔ تٔمۍ پھٕٹرٲوٕم نٔر اور تٔمۍ ژھٕنِس گَرِ کٔڑِتھ۔ تُہۍ وٕچھِو یہِ ویٖڈیو اٮ۪نٛڈَس تام، ویٖڈیو وٕچھزیو سورُے۔ اور پَتہٕ وَنو بہٕ تۄہہِ لاسٹَس پٮ۪ٹھ یہِ کَتہِ چھےٚ، دٔلیٖل کیٛاہ چھےٚ اور یہِ کِتھ پٲٹھۍ رٔٹٕکھ۔ باقٕے چینل چھو نہٕ سبسکرایب کٔرمٕژ، آز کٔرزیو برادری منٛز سبسکرایب، کٔرِو وۄنۍ سبسکرایب۔ باقٕے وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلِپ، مگر وٕچھزیو اٮ۪نٛڈَس تام۔ کُس گنان پوٗر چھُ تے؟ بلہٕ پوٗر۔ بلہٕ پوٗر گناپوٗر چھِ یہِ وَنان، بہٕ چھَس روزان۔ مہربٲنی کٔرِتھ وٕچھ تُہۍ، یہِ کُس علاقہ چھُ، یہِ چھُنہٕ اَسہِ یِوان وٕنہِ تہِ سَمٕجھ حظ کِہیٖنۍ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرۍتو یہِ شِیر، ییٚمِس تہِ واتہِ سُہ کَرِ شِیر، ییٚمِس بِچارِ واتہِ ہا کینٛہہ راحت۔ یہِ ما وَنہِ، یِم چھِنہٕ نَنٲنی چھُنہٕ یہِ کَتہِ چھِ۔ یہِ چھےٚ نمبر تہِ نہٕ حظ وَنان کٲنٛسہِ ہُنٛد، یہِ چھِ وَنان، مےٚ چھِ درٛوے، بہٕ چھَس گَرِکیو کٔڑمٕژ، مےٚ کوٚر گَرِکیو واریاہ، مےٚ حظ پھٕٹرٲوٕکھ نٔر تہِ، مگر یہِ چھَنہٕ وَنان وٕنکیٚس کٲنٛسہِ ہُنٛد اَژُن تہِ حظ کِہیٖنۍ۔ لویہِ کٔمۍ کٔمۍ گَرِ منٛز لویا کٲنٛسہِ؟ تے کٔڑِتھ ژھٕنیکھا گَرِ؟ کٔمۍ ژھٕنہِ کٔڑِتھ؟ خانٛدار۔ کَتھ پٮ۪ٹھ ژھٕنیکھ کٔڑِتھ؟ پالپورہ نوٗر باغ۔ کیٛاہ؟ سر، پالپورہ نوٗر باغ۔ ہاں، فیصل، اکھ سیکنڈ بیٹا۔ ژٕ چھکھا پالپور نوٗر باغ؟ یے؟ الے، أمِس تھاو ٹوٗپۍ، أمِس تھاو ٹوٗپۍ۔ آ، جِگر، جِگر، جِگر۔ تھوڑا کیل اکھ اَنہِ گاڑِ منٛز، راجا ہو۔ ہے، کیل اَنہِ، کیل اَنہِ گاڑِ منٛز، سنٛگا یوٗرۍ زوٗ وَنَے۔ پونٛسہٕ چھِے؟ ہہ؟ یۄس یہِ خاتوٗن چھےٚ، یہِ ٲس شامَس چاڈورَس منٛز بِہِتھ رٲژ ہٕنٛزِ 9 بَجہِ، 8:30۔ پَتہٕ یُتھُے گامہٕ وٲلۍ درٛاے نٮ۪ماز پٔرِتھ، یِمو وٕچھ اَتٮ۪ن۔ أمِس دوٚپُکھ، "ژٕ کیٛاہ ییٚتٮ۪ن کَران؟ ژےٚ بَنی نا گَرٕ گژھُن؟" أمۍ دوٚپ، "مےٚ ہسا لوے خانٛدارَن، بہٕ ژھٕنیس کٔڑِتھ۔" یہِ چھےٚ روزان گنَے پوٗر، بالپوٗر۔ سُہ چھُ یِوان شاید کِنہٕ شاید چھُ یِوان سُہ شُپیانَس اَندَر۔ تَتہِ پٮ۪ٹھ وٕچھ کوٚت چھےٚ یہِ وٲژمٕژ۔ یِم أمِس یِم نفر چھِ اَتٮ۪ن أنٛدۍ پٔکۍ، یِمَن چھُس بہٕ سِلیوٗٹ کَران۔ یِمو دیُت أمِس بَچَس کیلہٕ، جیکٮ۪ٹ کوٚڑُکھ أمِس بَچَس، وولُکھ أمِس خاتوٗن، کوٚرُکھ زارٕ پار، "ہے سون گَرٕ یہِ سا، أسۍ ہسا تھاوو ژٕ آرامَس، یوٗت کال صُبحٲے گاش پھَلہِ۔" لیکن أمۍ مون نہٕ کِہیٖنۍ تہِ۔ تِمو نفرو نِبوو پَنُن فرض، یِمَن تام اوس۔ باقٕے یۄس یہِ خاتوٗن چھےٚ، یہِ چھےٚ وَنان، "مےٚ ہسا پھٕٹرٲو پَنٕنۍ خانٛدارَن نٔر، مےٚ ہسا لویُکھ، بہٕ ژھٕنیس کٔڑِتھ۔" تُہۍ وٕچھِو سٲنۍ کٔشیٖر کوٚت چھےٚ وٲژمٕژ۔ کیٛاہ گوٚو؟ لوینَس پَتہٕ نہٕ پَیی سۄ کَتہِ چھےٚ۔ تہٕ اَتھ مُتعلِق کیٛاہ چھِ تُہۍ وَنان، تہِ ؤنۍزیو کومٮ۪نٛٹ سیکشَنَس منٛز۔ باقٕے چینل چھو نہٕ سبسکرایب کٔرمٕژ، آز کٔرزیو سبسکرایب، بیٚیہِ انسٹاگرامَس پٮ۪ٹھ فالو۔ باقٕے اللہ حافظ۔